مےٚ زَن چھُ کالُک بَتہٕ یاد، کِتھ پٲٹھۍ ٲسۍ أسۍ محلٕکۍ سٲری شُرۍ جمع گژھان محلہٕ کِس بٔڑِس آنٛگنَس منٛز، گِنٛدان، درٛۄکان، ہر چھُٹی دۄہ صُبح پٮ۪ٹھ شامَن تام گِنٛدان آسان۔ سکوٗلہٕ میلان، پتہٕ سکوٗل پٮ۪ٹھ گرٕ یِوان، بیٚیہِ گِنٛدان۔ بڑٕ بے فِکری ہٕنٛدۍ دۄہ ٲسۍ۔ آز کل یِمن شُرٮ۪ن وٕچھِتھ چھُ سخ من اُداس گژھان۔ یِمو بِچاریو وٕچھُے نہٕ کینٛہہ۔ یِمن شُرٮ۪ن 3 ؤری گٔمٕتۍ آسہٕ ہن سکوٗل گٔمتِس، تِمو چھُنہٕ وُنہِ سکوٗلُک بُتھ تہِ وٕچھمُت۔ کِتھ سنا ہیٚچھن یِم مانُن، زانُن، دوٚیمہِ سٕنٛز کتھ بوزٕنۍ، پنٕنۍ کتھ بوزناوٕنۍ، لڑایہِ کرٕنۍ تہٕ پتہٕ صلاح کرُن۔ یِمو بِچاریو وٕچھُے نہٕ کینٛہہ۔ بہٕ ٲسسو تۄہہِ ونان پننہِ لۄکچارٕچ کتھ۔ مزٕدار کتھ ٲس اتھ یہِ زِ یِم تہٕ أسۍ گِنٛدُن گِنٛدان ٲسۍ، اتھ اوس نہٕ اکھ پونٛسہٕ تہِ لگان۔ آ، اگر بورڈ گیمز آسہٕ ہن انٕنۍ، سانپ سیڑھی، تہٕ تِم ٲسۍ بازرٕ پٮ۪وان انٕنۍ۔ ٹینٛکہٕ ٲسۍ کُنہِ نتہٕ کُنہِ آنٛگنس منٛز میلان۔ سزٕ لوٚنٛگ آسہِ ہے گِنٛدُن، اگر زن میٚژِ ہُنٛد آنٛگُن آسہِ ہے، تتھ ٲسۍ کترِ سۭتۍ بناوان، تہٕ اگر زن کنیو ہُنٛد آسہِ ہے، تتھ ٲسۍ سیٚپہِ ٹُلہِ سۭتۍ یا چاکہٕ سۭتۍ بناوان۔ رزٕ وۄٹن خٲطرٕ ٲس گرِ کُنہِ نتہٕ کُنہِ جایہِ نیرانٕے رز۔ کھو کھوس تہِ گٔژھۍ آسٕنۍ صرف واریاہ نفر، یتھ زن زٕ ٹیٖمہٕ ہٮ۪کہو بنٲوِتھ۔ ییٚتٮ۪ن بال ضروٗرت ٲس، تتٮ۪ن ٲسۍ گرِکۍ پرٛانٮ۪ن زچن تہِ بال دِوان بنٲوِتھ۔ تتھ اوس اکھ خٲصیت، سُہ تمہِ سۭتۍ اگر مارہو اکھ أکِس، تمہِ سۭتۍ اوس نہٕ لگان۔ بڑٕ خوشی ہٕنٛدۍ دۄہ ٲسۍ تِم، بڑٕ مستی ہٕنٛدۍ دۄہ ٲسۍ تِم۔ اگرے تۄہہِ تہِ چھُو کینٛہہ یاد پٮ۪وان یا تُہنٛدٮ۪ن گرن منٛز چھِ میانہِ وقتٕکۍ، مطلب 60ہٕکۍ کینٛہہ نفر، تِمن چھُ کینٛہہ یاد پٮ۪وان، لیکھِو، سوٗزِو، بوٗلِو، تاکہِ سٲنۍ شُرۍ تہِ بوزن أسۍ کیٛاہ ٲسۍ کران۔ أسۍ چھِو پرٛاران۔